قبرِ منٛز چھُ روزُن کُنسٕے بیٚیِس۔ تنہا، در گور، گور چھِ وَنان قبرِ۔ در گور تنہا ماندن، قبرِ منٛز روزُن کُنُے زوٚن۔ وۄنۍ اگر ژےٚ آسہِ یادِ خۄداے کوٚرمُت، اَتھ یادِ خۄدایَس بَنہِ تَتہِ چون دوس۔ ہم نوا بَنہِ تَتہِ۔ یی یہِ اَکھ شفاعت کَرِ خۄدا صٲب تَتہِ پٲدٕ۔ سُہ کَرِ ژےٚ سۭتۍ، روزِ ژےٚ سۭتۍ سُہ، کَرِ ژےٚ سۭتۍ کَتھ باتھ، وۄتھِ بیٚہہِ، کَرِ باقٕے چیٖز سٲری۔ یِتھ پٲٹھۍ اَکھ دوس چھُ آسان، رفیٖق چھُ آسان گَرَس منٛز اِنسانَس، أمِس چھُنہٕ باسان زِندگی، أمِس چھُ خوشی باسان۔ ییٚلہِ بیٛاکھ چھُ آسان ہم نوا، ہم جِنس۔ یِتھَے پٲٹھۍ یی قبرِ منٛز ژےٚ ہم جِنس بٔنِتھ یادِ خۄداے۔ ژےٚ باسی نہٕ قبرِ منٛز عذاب تہِ کینٛہہ، نہ باسی قبرِ منٛز چھُس بہٕ۔ تَتہِ آسہِ بنوومُت ژےٚ پَنُن دوس خۄدا صٲبَن، یِہوٚے یادِ الہی۔ خۄداے، خۄداے یُس ییٚتہِ کوٚرمُت آسہِ دُنیاہَس منٛز۔ در گور تنہا ماندنت، مشغول شو در ذکرِ ہو۔ ہو ہو و ذکرش ساز کن۔ ہو ہو کر، نامِ خدا آغاز کن۔ خۄداے سُنٛد ناو تَمی سۭتۍ کر شروٗع۔ قفلے ز سینہ باز کن۔ سیٖنَس منٛز ترٛاو قُلُف، کھول سیٖنہٕ، کر خۄداے خۄداے۔ یہِ چھُس فرماوان، علمے بخوانی باعمل، علم پر باعمل، یَتھ پٮ۪ٹھ عمل کران۔ اگر عمل کرکھ علمس پٮ۪ٹھ، تَتھ بنی ثواب۔ فردا نہ باشی تا خجل۔ دپان علم پر باعمل، تاکہ پگاہ گژھکھ نہٕ خجل تہٕ شرمندٕ۔ در پیشِ قادرِ لم یزل، خۄدا صٲبَس برونٛٹھ کنہِ۔ ہر دم خدا را یاد کن، پرٛٮ۪تھ ساتہٕ کرُن خۄدا یاد۔ دلہائے غمگین شاد کن، پنٕنۍ یِم غمگیٖن دِل کٔرِو شاد خۄداے خۄداے کرنہٕ سۭتۍ۔ بلبل صفت فریاد کن، گۄڈٕ بلبل چھُ کران نالہٕ اَتھ چمنس منٛز، یِتھَے پٲٹھۍ کٔرِو فریاد خۄداے، خۄداے سُنٛد ناو۔ مشغول شو در ذکرِ ہو۔ مسکین احمد، مجدد حضرت شیخ احمد فاروق سرہندی۔ مسکین احمد مرد شو، دپان چھُس مرد بن۔ در جملہ عالم فرد شو، تمام دُنیاہَس منٛز گژھکھ ژٕ یکتا آسُن، ژےٚ ہیوٗ گژھِ نہٕ بیٛاکھ کانٛہہ آسُن۔ در راہِ حق چون غرق شو، خۄدا صٲبنِس یادَس منٛز بن ژٕ غرق غُبار، اَتہِ مِٹاو پَنُن پان۔ تَوَے ووٚن اقبال صٲبَن، دوٚپُن، مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔ یہِ چھُ آسان یِمَن دوستانِ خۄدایَن سورُے پَتہ۔ تَوَے چھُ یِمو فرمومُت، در راہِ حق، خۄداے سٕنٛدِ وَتہِ منٛز بن چون غرق شو، غرق، اَمہِ خۄداے سٕنٛدِ وَتہِ ہٕنٛز غرق بن۔ ژےٚ بنی میری تاج، ژٕ بنکھ تاجدار، سٲرسٕے دُنیاہَس کرکھ راج، دُنیاہَس تہِ تہٕ عقباہَس تہِ۔ راجدار، تاجدار بنکھ یادِ خۄداے سۭتۍ۔ اللہ، اللہ، اللہ۔